اللہ تعالیٰ سُنٛد چھُ واریاہ فضل تہٕ احسان، یِم اللہ تعالیٰ ہن اَسہِ وٕنکیٚنَس جُمعٕچ نماز ادا کرنہٕ خٲطرٕ یَتھ مسجد پاکس منٛز جمع گژھنُک توفیق عنایت فرموو۔ اکھ شخص اوس وۄنۍ مسلہٕ پرژھان، تَمِچ وضاحت کرو ٲخرس منٛز۔ پٔتمہِ جمعہ اوسُس بہٕ نمازِ متعلق کینٛہہ اہم اہم مسائل بیان کران۔ تتھ منٛز آیا واجبات نماز، تِمن پٮ۪ٹھ گٔیہِ کتھ۔ اور تتھ کوٚر مےٚ عرض کہِ اگر یِمو وٲجبو منٛز نمازِ منٛز کانٛہہ چھُٹان چھُ، تَمِچ تلٲفی کِتھ کٔنۍ سپدِ، تیٚلہِ چھُ سجدہ سہو کرُن وٲجب۔ تہٕ سجدہ سہو یُس دیٖن اَسہِ پرٛٮ۪تھ کُنہِ جایہِ رہبری تہٕ رہنمٲیی کران چھُ۔ نمازِ منٛز تہِ، چوٗنٛکہِ ییٚلہِ اِنسان خۄدایَس نزدیٖک یِنٕچ کوٗشِش کران چھُ، اور نمازِ منٛز چھُ اکھ اِنسان خۄدایَس واریاہ قریٖب آسان، اَتھ منٛز چھُ أمِس شیطان زیادٕ بہکاونٕچ کوٗشِش کران، ڈالنٕچ کوٗشِش کران۔ مُشِتھ چھُ أمِس گژھان، توجہ چھُ أمۍ سُنٛد ڈلان۔ شیطان سٕنٛز کوٗشِش تہِ چھِ آسان، أمِس بنٛدس گژھِ نہٕ خۄدایَس کُن کل روزٕنۍ، یَتھ نمازِ منٛز تہِ ڈالُن بہٕ یہِ خۄدایَس نِش۔ اَمہِ کِنۍ آسہِ اَسہِ وٕچھمُت، یُس نہٕ خیال کُنے یی، سُہ کَتہِ چھُ یِوان نمازِ منٛز؟ بسا اوقات چھُ مُشِتھ گژھان، مےٚ کٔژِم رکعت چھِ، کیٛاہ چھُس بہٕ پران؟ اَتھ مُتعلِق فرموو جناب رسول کریم صلی اللہ علیہ وسلم، ییٚمہِ وقتہٕ اِنسانَس سہو گژھِ، کانٛہہ غلطی نمازِ منٛز گژھِ، اَتھ کیٛاہ چھُ کرُن؟ اَتھ چھُ سجدِ سہو۔ اَمیُک علم تہِ گژھِ اَسہِ آسُن۔ اکھ گوٚو امام صٲبس پتہٕ کنہِ چھِ نماز پران، امام صٲب آسہِ مسٲیلو نِش وٲقف، تٔمِس گوٚو سہو نمازِ منٛز، سُہ کڑِ سجدہ سہو تہٕ سُہ گوٚو مقتدیٖن ہٕنٛدِ طرفہٕ تہِ سجدے۔ مگر واریاہ پھِرِ چھِ انسان آسان الگ نماز پران، فرض نماز چھِ الگ پران، وِتر چھِ الگ پران، نوٲفِل چھِ الگ پران، سُنت چھِ الگ پران، تتھ منٛز تہِ ہیٚکہِ انسانس امہِ نوعیتٕچ غلطی گٔژھِتھ۔ لہذا چھُ یہِ بڑٕ زانُن بڑٕ اہم، ضروٗری۔ أسۍ دِمو یِمن مسٲیلن کُن بڑٕ توجہ، غورٕ سۭتۍ بوزو، یاد تھاونٕچ کوٗشِش کرو۔ تہٕ سجدِ سہو آو ہیٚچھناونہٕ، سجدِ سہو کِتھ کٔنۍ چھُ کرُن۔ سجدِ سہو کمہِ ساتہٕ چھُ وٲجِب گژھان؟ اَتھ چھُ اصوٗل اکھ تھاوُن یاد، ضٲبطہٕ اکھ تھاوُن یاد کہِ اگر انسانس نمازِ منٛز کانٛہہ فرض عمل یا کانٛہہ وٲجِب عمل مقدم کران چھِ یا یہِ مؤخر کران چھِ، وۄنۍ سمجھاو بہٕ مقدم تہٕ مؤخرُک کیٛاہ مطلب چھُ۔ یعنی یُس عمل أمِس برونٛٹھ ٲس کرٕنۍ، یہِ کیٛاہ چھُ کران سُہ؟ پتہٕ۔ یا یُس عمل پتہٕ ٲس کرٕنۍ، یہِ کیٛاہ چھُ کران؟ برونٛٹھ۔ اَتھ منٛز کیٛاہ چھُ گژھان؟ سجدِ سہو تہِ چھُ اَتھ پٮ۪ٹھ تہِ وٲجِب۔ یعنی کٕمن کٕمن جاین چھُ اَسہِ خیال تھاوُن؟ اگر یِم یِم غلطی انسانس نمازِ منٛز گٔے، تیٚلہِ کیٛاہ گژھِ؟ سجدِ سہو وٲجِب۔ صرف چھُنہٕ وٲجِب چھُٹنسٕے پٮ۪ٹھ سجدِ سہو گژھان وٲجِب، بلکہِ بیٚیہِ تہِ چھِ کینٛہن صوٗرتن پٮ۪ٹھ سجدِ سہو وٲجِب۔ پٔتمہِ جمعہ کٔرۍ توے واجبات نماز بیان، اور تتھ منٛز آو بیان کرنہٕ کہِ سورہ فاتحہ نماز منٛز پرُن، چاہے انسان انفرٲدی نماز پران چھُ یا اجتمٲعی نماز پران چھُ۔ اجتمٲعی مطلب جماعت سۭتۍ چھِ نماز پران۔ انفرٲدی نماز منٛز یُس تہِ انسان انفرٲدی نماز پران چھُ، اگر یہِ الگ پران چھُ فرض نماز، جماعت سۭتۍ چھُنہٕ یہِ پران کینٛہہ۔ مےٚ کوٚر پٔتمہِ لٹہِ عرض کہِ فرضٕچن گۄڈنِچن دۄن رکٲژن منٛز سورہ فاتحہ پرُن وٲجِب۔ ٲخری دۄن رکٲژن چھُنہٕ وٲجِب۔ فرضٕچن گۄڈنِچن دۄن رکٲژن منٛز کیٛاہ چھُ؟ الحمد شریف پرُن وٲجِب۔ اور یِتھَے کٔنۍ یِم أسۍ پران چھِ، وِتر چھِ أسۍ پران، سُنت چھِ أسۍ پران، نوٲفِل چھِ أسۍ پران، تِم چھِنہٕ تمام رکٲژن منٛز کیٛاہ چھُ؟ سورہ فاتحہ پرُن وٲجِب۔ وۄنۍ ییٚمہِ ساتہٕ انسان جماعت آسہِ پران، جمٲژ منٛز چھُ امام صٲب کران بٕتھِ قرات، اَسہِ چھُ امام کھڑا کوٚرمُت محرابس منٛز، أسۍ چھِ أمِس پتہٕ پتہٕ کیٛاہ کران؟ اقتدا۔ ییٚلہِ اَسہِ أمِس پتہٕ اقتدا کٔر، أمۍ سٕنٛز قرات، یُس یہِ قرات کران چھُ، حنفی مسلک مطابق، أسۍ چوٗنٛکہِ حنفی، سانہِ مسلک مطابق چھُ مسلہٕ یِہوٚے، امام صٲب چھِ قرات کران، چاہے یہِ جہری نماز چھِ یا یہِ سری نماز چھِ، أمۍ سٕنٛز قرات گٔے مقتدی سٕنٛز تہِ قرات۔ مقتدی چھِنہٕ پتہٕ کنہِ قرات کرنٕچ ضروٗرت، نتہٕ گژھِ سوال کھڑا، ہے، تۄہہِ ووٚنوُ الحمد شریف پرُن چھُ وٲجِب، مقتدی نے پرٲنی چھَنہٕ پٔتۍ کِنۍ کینٛہہ، تیٚلہِ چھُٹیا أمِس وٲجِب؟ نہ، أمِس آو وننہٕ، اَتہِ چھُنہٕ مقتدیَس وٲجِب چھُٹان کینٛہہ، کیٛازِ أمۍ سٕنٛدِ بدلہٕ کُس چھُ کران قرات؟ امام صٲب کران۔ اور جناب رسول کریم صلی اللہ علیہ وسلم فرمو، من كان له إمام فقراءة الإمام له قراءة۔ یُس امامس پتہٕ کنہِ نماز پران چھُ، تہٕ امام صٲبٕنۍ قرات کس سٕنٛز قرات گٔے؟ مقتدی سٕنٛز قرات۔ وۄنۍ ییٚمۍ سُنٛد پرُن گوٚو ہُمۍ سُنٛد پرُن۔ لہذا ییٚلہِ امام صٲبن قرات کٔر، یہِ کٔر مقتدین تہِ۔ لہذا یی نہٕ وننہٕ کینٛہہ، ہے مقتدی گوٚو ییٚتہِ، أمۍ ہسا کوٚر ترکِ وٲجِب۔ أمۍ ہسا پوٚر نہٕ سورہ فاتحہ۔ سورہ فاتحہ ترک کرن وول ونو نہٕ أمِس کینٛہہ، یہِ چھُ ییٚمہِ سٕنٛدِس پرنس منٛز شٲمِل۔ تہٕ بہرحال یِتھ کٔنۍ چھُ یاد تھاوُن، سورہ فاتحہ پرُن کیٛاہ چھُ؟ وٲجِب۔ اور یُتھُے أسۍ نماز گنٛڈو، ثنا پرو، تَمہِ پتہٕ کیٛاہ چھِ أسۍ پران؟ الحمد شریف چھِ أسۍ پران۔ اگر کانٛہہ شخص الحمد شریف أمِس مٔشِتھ چھِ گژھان، یہِ چھِنہٕ الحمد شریف پران برونٛٹھ، أمِس گوٚو سوٗر پران چھِ، گٔیَس غلطی، غفلت گوٚوس، یُتھ مےٚ اوٚتام کوٚر عرض کہِ شیطان چھُ آسان، أمِس چھِ نمازِ منٛز روزان توجہ، نماز پرن وٲلِس کوکُن، نمازِ کُن پوٗرٕ۔ شیطان چھُ مےٚ ڈالنٕچ کوٗشِش کران۔ اَتہِ تہِ ڈولُن، اَتہِ اوس أمِس سُہ الحمد شریف پرُن، یہِ کیٛاہ لوٚگ پرنہِ؟ سوٗر۔ وۄنۍ کیٛاہ کرِ اَتہِ؟ حالانکہ أمِس اوس گۄڈٕنیتھ پرُن الحمد شریف امام صٲبس، یا انفرٲدی نمازِ منٛز چھُ شخص اکھ، یا یہِ سنت پران چھُ، یا یہِ نفل نماز پران چھُ، أمِس اوس گۄڈٕنیتھ پرُن الحمد شریف، مگر یہِ کیٛاہ لوٚگ پرنہِ؟ سوٗر۔ تہٕ سوٗر اوس أمِس پتہٕ پرُن، گۄڈٕنیتھ اوس پرُن الحمد شریف، تہٕ سوٗر برونٛٹھ پرنس پٮ۪ٹھ کیٛاہ گوٚو أمِس پٮ۪ٹھ وٲجِب؟ سجدِ سہو گوٚو أمِس وٲجِب۔ أتھۍ کوٚر مےٚ عرض، ییٚلہِ اگر انسان کانٛہہ سُہ عمل یُس فرض یا وٲجِب چھُ، پتہٕ چھُ کران سُہ مقدم، یعنی برونٛٹھے چھُ کران۔ یہِ ٲس کرٕنۍ پتہٕ، مگر کران کیٛاہ چھُ؟ سوٗر اوس پرُن الحمد شریف پتہٕ، مگر یہِ کیٛاہ چھُ کران؟ یہِ چھُ الحمد شریف برونٛٹھ پران۔ تہٕ أمِس شخصس پٮ۪ٹھ کیٛاہ گوٚو؟ سجدِ سہو وٲجِب۔ یِتھَے کٔنۍ چھُ کُنہِ ساتہٕ اِنسان یُس عمل پتہٕ ٲس کرٕنۍ، یہِ کیٛاہ کوٚرُن؟ برونٛٹھ۔ یُس مثلاً رکوع اوس کرُن، أمِس اوس الحمد شریف پوٚرُن، وۄنۍ کیٛاہ اوس أمِس کرُن؟ وۄنۍ اوس پران أمِس زمہِ سوٗر، پتہٕ اوسُس کرُن رکوع، مگر أمۍ کیٛاہ کوٚر؟ أمِس روٗد نہٕ الحمد شریف پتہٕ یاد، یہِ ووت کوٚت؟ رکوعس۔ سوٗر پوٚرُن نہٕ، وۄنۍ پیوٚو أمِس رکوعس منٛز خیال، ہے، مےٚ روٗد سوٗرٕ پرُن، زمہِ سوٗر پوٚر نہٕ مےٚ۔ یہِ چھُ کھسان واپس، اور کھسُن تہِ چھُ أمِس واپس۔ یہِ پرِ کیٛاہ گوٚو؟ سوٗرٕ۔ یُتھُے أمۍ سوٗرٕ پوٚر، أمِس کیٛاہ اوس یہِ پرُن؟ رکوع برونٛٹھ۔ وۄنۍ کیٛاہ کوٚر أمۍ؟ رکوع۔ منٛزٕ آو رکوع اَتھ۔ وۄنۍ چھُ أمِس از سرِ نو پتہٕ کیٛاہ کرُن؟ رکوع۔ مگر اتھ کرنس پٮ۪ٹھ کیٛاہ گوٚو أمِس؟ سجدٕ سہو گوٚو أمِس۔ یا ہُتہِ الحمد شریف اوس برونٛٹھ پرُن، یا الحمد شریف کیٛاہ پوٚرُن؟ پتہٕ۔ سوٗرٕ اوس پرُن پتہٕ، تہٕ یہِ کیٛاہ پوٚرُن؟ برونٛٹھ۔ اتھ عملہِ پٮ۪ٹھ تہِ کیٛاہ گوٚو؟ سجدٕ سہو گوٚو۔ گویا کانٛہہ فرض عمل یا وٲجِب عمل پتہٕ برونٛٹھ گژھنہٕ سۭتۍ، ٲس کرٕنۍ پتہٕ تہٕ کیٛاہ کوٚرُن؟ برونٛٹھ۔ یا کانٛہہ عمل ٲس کرٕنۍ برونٛٹھ تہٕ یہِ کیٛاہ کٔرٕن؟ پتہٕ۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ یہِ ترتیٖب ڈلنہٕ سۭتۍ گوٚو أمِس سجدٕ سہو وٲجِب۔ کیٛازِ واجباتن منٛز آیہِ پتھ کُن یہِ کتھ بیان کرنہٕ کہِ مستقل وٲجِب چھُ۔ یِم تہِ نمازِ ہٕنٛدۍ اعمال چھِ، یِم تہِ نمازِ ہٕنٛدۍ ارکان چھِ، تِم چھِ ترتیٖب وار بلا فصل کرٕنۍ، تتھ منٛز گژھِ نہٕ کانٛہہ فصل وغیرہ گژھُن۔ ترتیٖب سۭتۍ چھِ یِم کرٕنۍ۔ الحمد شریف پرُن، پتہٕ سوٗرٕ پرُن، پتہٕ رکوعس وۄتھُن، پتہٕ سجدس وسُن، ترتیٖب اکھ۔ اگر ترتیٖب ڈلان چھُ، یُس رُکُن اَسہِ برونٛٹھ اوس کرُن، سُہ کیٛاہ کوٚر اَسہِ؟ یُس وٲجِب اَسہِ برونٛٹھ اوس ادا کرُن، سُہ کوٚر اَسہِ پتہٕ، اور یُس پتہٕ اوس کرُن، سُہ کوٚر اَسہِ برونٛٹھ۔ اَتھ پٮ۪ٹھ کیٛاہ چھُ گژھان؟ سجدٕ سہو چھُ گژھان وٲجِب۔ ترٛیٚیِم چیٖز، تکرار۔ الحمد شریف پوٚرُن مکرر اوس پرُن اَکہِ لٹہِ، أمۍ کیٛاہ پوٚر؟ دۄیہِ لٹہِ۔ اَتھ پٮ۪ٹھ کیٛاہ گژھِ أمِس؟ سجدٕ سہو۔ مگر یہِ تکرار چھُ مُضِر فرض نمازن منٛز۔ کتھ منٛز؟ فرض نماز۔ اگر سُنتس منٛز گژھِ یا نفل نمازِ منٛز کُنہِ ساتہٕ انسان الحمد شریف ڈبل تہِ ژھٕنہِ پٔرِتھ، تتھ منٛز چھُنہٕ پروٲے۔ مگر فرضس منٛز اگر یِمن ڈبل گژھان چھِ، تتھ صوٗرتس منٛز کیٛاہ گوٚو أمِس؟ سجدٕ سہو وٲجِب۔ یِتھَے کٔنۍ اگر کانٛہہ رکوع چھُ أمِس کرُن، أمِس اوس کرُن رکوع اَکہِ لٹہِ، أمۍ کیٛاہ ژھُن کٔرِتھ؟ دۄیہِ لٹہِ۔ اتھ تکرارس پٮ۪ٹھ تہِ کیٛاہ چھُ گژھان؟ سجدٕ سہو وٲجِب۔ اور ترٛیٚیِم صوٗرت چھِ ہیئت گٔے چینج۔ یُس فرضٕچ یا وٲجِبٕچ یُس ہیئت ٲس، یہِ گٔے تبدیٖل۔ اَمِچ مثال ہٮ۪کو أسۍ یِتھ کٔنۍ سمجھِتھ، مےٚ کوٚر پٔتمہِ لٹہِ عرض، ییٚلہِ واجبات ٲسۍ أسۍ بیان کران، تتہِ ووٚن مےٚ کہِ وٲجِب یُس سرن نماز چھِ، سری نماز چھِ، تتھ منٛز چھِ سری قراتٕے وٲجِب۔ اور ییٚلہِ یُس جہری نماز چھِ، تتھ منٛز چھِ جہری نمازٕے، جہری قرات کرٕنۍ وٲجِب۔ یہِ مسلہٕ ہیٚکہِ امام صٲبس کھڑا گٔژھِتھ، یہِ ہیٚکہِ نہٕ منفردس کھڑا گٔژھِتھ، یہِ ہیٚکہِ نہٕ تٔمۍ سٕنٛدِ خٲطرٕ پٲدٕ گٔژھِتھ۔ منفرد چھِ الگ نماز پران، چاہے یہِ جہری نماز چھا پران یا سری نماز، یہِ کیٛاہ کرِ قرات؟ یہِ کرِ تَتی۔ أمِس ما چھُ بوزناوُن کٲنٛسہِ؟ أمِس چھُ پننِس پانس بوزناوُن بس۔ یوٗتُے پرُن، یوٗتاہ أمِس پننٮ۪ن کنن منٛز آواز۔ یہِ ہیٚکہِ امام صٲبس کھڑا گٔژھِتھ مسلہٕ، تٔمۍ سٕنٛدِ خٲطرٕ ہیٚکہِ مسلہٕ پٲدٕ گٔژھِتھ۔ أمِس ٲس ظہر نماز پرٕنۍ یا عصر نماز، اتھ منٛز کیٛاہ چھِ أمِس قرات کرٕنۍ؟ أمِس چھِ کرٕنۍ سرن قرات، مگر أمِس روٗد نہٕ خیال، یہِ لوٚگ کرنہِ کیٛاہ؟ جہرن لوٚگ یہِ قرات کرنہِ۔ أمۍ پرِ جہرن ترٛےٚ آیت، لۄکچہِ لۄکچہِ، یا بٔڑ اکھ آیت پٔرٕن جہرن۔ پتہٕ پیوٚو أمِس یاد، ہے، بے پیشن نماز چھُس پران۔ یا ٲس أمِس یہِ حظ یہِ جہرن قرات کرٕنۍ، یہِ لوٚگ کرنہِ، یہِ بیوٗٹھ ژھۄپہٕ کٔرِتھ۔ أمۍ نی پٔرِتھ زٕ ترٛےٚ آیت۔ پتہٕ پیوٚو أمِس یاد، ہے، مےٚ ٲس کرٕنۍ جہرن قرات۔ چونکہ وصف گوٚو تبدیٖل، اَمیُک یہِ کیٛاہ ہیئت کیٛاہ ٲس اَتھ؟ صوٗرت ٲس یہِ کہِ أمِس ٲس قرات کرٕنۍ سری نمازِ منٛز سرن اور جہری نمازِ منٛز جہرن۔ مگر یہِ لوٚگ جہری نمازِ منٛز، اگر کٲنٛسہِ سرن قرات کوٚر، لۄکچہِ ترٛےٚ آیتہٕ نِیِن پٔرِتھ سرن جہری نمازِ منٛز، یا بٔڑ اکھ آیت نِیِن پٔرِتھ، پتہٕ پیوٚوُس یاد، ہے، مےٚ ٲس زورٕ قرات، پتہٕ لوٚگ زورٕ قرات کرنہِ۔ أمِس کیٛاہ گوٚو؟ سجدٕ سہو گوٚو أمِس وٲجِب۔ یا یِتھَے کٔنۍ جہری نمازِ منٛز، سری نمازِ منٛز گوٚوس مسلہٕ کھڑا۔ تہٕ أمِس ٲس سری نمازِ منٛز سرن قرات کرٕنۍ، جہری نمازِ منٛز۔ بہٕ اوسُس عرض کران کہِ یہِ مسلہٕ ہیٚکہِ پٲدٕ گٔژھِتھ کٔمۍ سٕنٛدِ خٲطرٕ؟ امام صٲبنہِ خٲطرٕ۔ تہٕ اگر أمۍ جہری نماز منٛز سرن نی ترٛےٚ آیتہٕ پٔرِتھ یا بٔڑ اکھ آیت پٔرِتھ، یُس لۄکچن ترٛٮ۪ن آیتن برابر ٲس، پتہٕ پیٚیہِ أمِس یاد، مےٚ ٲس جہرن قرات کرٕنۍ، یا جہری نماز منٛز نی لۄتہِ نماز قرات کٔرِتھ ترٛےٚ آیتہٕ لۄکچہِ یا بٔڑ اکھ آیت، پتہٕ پیوٚس یاد، ہے، مےٚ کیٛاہ اوس کرُن؟ اتھ صوٗرتس منٛز کیٛاہ گوٚو أمِس؟ سجدٕ سہو گوٚو أمِس۔ تہٕ بہٕ اوسُس عرض کران، ترٛیٚیِم صوٗرت ییٚتٮ۪تھ سجدٕ سہو وٲجِب گژھان چھُ، سُہ چھُ یہِ کہِ وٲجِبٕچ ہیئت گژھِ، اَمِچ صوٗرت گژھِ۔ پوٗنٛژِم صوٗرت چھِ تھاوٕنۍ یاد، اگر اِنسانس وٲجِب بالکل چھُٹیو، الحمد شریف گوٚو بالکلٕے پوٚرُن نہٕ۔ مثلاً امام صٲب اوس نماز پران، أمۍ پوٚرُے نہٕ الحمد شریف ٹوٹل کِہیٖنۍ۔ أمِس کیٛاہ چھُ کرُن؟ سجدٕ سہو۔ یا سوٗرٕ آو نہٕ پرنہٕ، یہِ ہیوٚک نہٕ پٔرِتھٕے کِہیٖنۍ۔ اکھ بٔڑ آیت پٔرٕن نہٕ کِہیٖنۍ یا لۄکچہِ ترٛےٚ آیتہٕ پرن نہٕ۔ أمِس کیٛاہ گوٚو؟ وٲجِب چھُٹیو، سجدٕ سہو گوٚو۔ یا انفرٲدی نماز چھِ اِنسان پران، انفرٲدی نماز منٛز چھُٹیو کانٛہہ تہِ وٲجِب، یِم تہِ واجبات بیان آیہِ کرنہٕ، تَتھ منٛز کیٛاہ چھُ گژھان؟ یِتھَے کٔنۍ چھُ کُنہِ ساتہٕ گژھان، وٲجِب ادا کرنس منٛز اگر تٲخیٖر گژھِ، ژیر گژھِ، أمِس اوس گۄڈٕنِچ رکٲژ یُتھُے أمۍ دوٚیِم سجدٕ کرُن اوس، وۄنۍ کیٛاہ سجدٕ پتہٕ کیٛاہ اوس کرُن؟ وۄنۍ اوس گژھُن سیوٚدُے۔ أمِس روٗد نہٕ خیال، یہِ بیوٗٹھ پتھر۔ اَتہِ یا کُنہِ سنیومُت اوس، توجہ اوس نہٕ اوکُن۔ یہِ گوٚو اَتھ خیالس منٛز یوٗتاہ مست، یہِ گوٚو بِہِتھ۔ ییٖتِس کالس اِنسان ترٛیٚیہِ لٹہِ پرِ سبحان اللہ، یا سبحان ربی العظیم، أمِس پٮ۪ٹھ کیٛاہ گوٚو؟ یہِ ماننہٕ، أمِس اوس تھوٚد وۄتھُن، تھوٚد وۄتھنَس منٛز کیٛاہ گوٚو أمِس؟ تٲخیٖر گوٚو أمِس۔ تہٕ بہٕ اوسُس عرض کران، اگر وٲجِب کٕمن کٕمن جاین چھِ اِنسانس سجدٕ سہو وٲجِب گژھان، تہٕ سجدٕ سہو ذٔریعہٕ کیٛاہ گژھِ پتہٕ؟ تلٲفی گژھِ۔ سجدٕ سہو طریٖقہٕ کیٛاہ چھُ؟ دٔچھنہِ اَنٛدٕ پھِرِ سلام۔ یہِ چھُ مسنوٗن عمل۔ دٔچھنہِ اَنٛدٕ پھِرِ سلام، پتہٕ کٔرۍ زٕ سجدٕ۔ تشہد یُتھُے مۄکلو، تَمہِ پتہٕ پھِر دٔچھنہِ اَنٛدٕ سلام۔ اور سلام پھِرنہٕ پتہٕ کیٛاہ کٔرِ؟ زٕ سجدٕ۔ تَمہِ پتہٕ چھُ بیٚیہِ پرُن تشہد۔ بیٚیہِ چھُ پرُن درود شریف، بیٚیہِ چھُ کرُن دعا، تَمہِ پتہٕ چھُ سلام۔ یہِ چھُ سجدٕ سہو طریٖقہٕ۔ تہٕ بہرحال سجدٕ سہو تہِ چھُ واریاہن صوٗرتن منٛز، یُس بہٕ تۄہہِ عرض کران، اَمہِ چہِ مثال ہٮ۪کو أسۍ، اَمہِ انداز ہٮ۪کو أسۍ سمجھِتھ کہِ نمازِ منٛز اگر کانٛہہ تہِ، مطلب، تکرار چھِ گژھان، اِنسان چھُ سورہ فاتحہ پران، سورہ فاتحہس منٛز گوٚو أمِس مسلہٕ کھڑا یا پوٚرُے نہٕ أمۍ سورہ فاتحہ، یا چھُٹیٛاے سورہ فاتحہ چہِ کینٛہہ آیت۔ سورہ فاتحہ چھُ سورُے پرُن وٲجِب۔ اگر مےٚ سورہ فاتحہٕچ کانٛہہ آیت چھُٹان چھِ، اَمہِ سۭتۍ تہِ گوٚو ترکِ وٲجِب۔ أمِس شخصس کیٛاہ چھُ کرُن؟ سجدے۔ یا یِتھَے کٔنۍ سوٗرٕ پوٚرُن نہٕ پتہٕ کینٛہہ، اَمہِ سۭتۍ تہِ کیٛاہ گژھِ أمِس؟ سجدے سہو وٲجِب۔ یا پوٚرُن تہٕ مگر اَکٕے آیت پٔرٕن، لۄکٕٹ اَکھ آیت، یا لۄکچہِ زٕ آیتہٕ پرِ، ترٛےٚ آیتہٕ پرِ نہٕ لۄکچہِ برابر، یا بٔڑ اَکھ آیت ہیوٚک نہٕ پٔرِتھ برابر، أمِس شخصس تہِ کیٛاہ گوٚو؟ چھُ بسا اوقات یِتھَے کٔنۍ اگر رکوعس منٛز اِنسانن مشرفس منٛز زٕ رکوع ژھٕنِن کٔرِتھ، أمِس شخصس پٮ۪ٹھ تہِ کیٛاہ گوٚو؟ سجدے سہو۔ یِتھ کٔنۍ ہٮ۪کو أسۍ سمجھِتھ یِم مسٲیِل۔ اور پتہٕ چھِ أسۍ وسان سجدس۔ سجدٕ یُس کرُن چھُ، دۄشوے سجدٕ کیٛاہ چھِ؟ فرض۔ راتھٕے اوس مےٚ فون کران، دوٚپ، أکِس جایہِ حظ گوٚو مسلہٕ، امام صٲبس گوٚو مسلہٕ۔ چوٗنٛکہِ تِم اوس پٔتِم بیان ییٚتہِ بوٗزمُت، پتہٕ ووٚنُس، ہے نہ حظ، یِتھ کٔنۍ حظ گوٚو، ژےٚ حظ چھِ نماز دۄہراوٕنۍ۔ سجدٕ گوٚو اَکُے، زٕ سجدٕ گٔے نہٕ۔ ییٚلہِ کہِ سجدٕ دۄشوے کرٕنۍ کیٛاہ چھُ؟ فرض۔ امام صٲبس گوٚو سمجھنس منٛز غلطی، دوٚپنس، نہ، نماز آے۔ پتہٕ لوٚگُس مسلہٕ پَے ژیٖرۍ، پتہٕ پٔرٕکھ دۄہرو نماز۔ تہٕ اَتَتھ اوس یہِ کہِ اگر سجدٕ اِنسانس، سجدٕ چھِ چوٗنٛکہِ فرض دۄشوے، اور یِم چھِ ترتیٖب سۭتۍ یِم دۄشوے سجدٕ، گۄڈٕنٮ۪تھ اکھ سجدٕ کرُن، پتہٕ بیٛاکھ سجدٕ۔ اگر اِنسانس فرض چھُٹان چھُ، فرض آو نہٕ بالکل، اگر اکھ گوٚو مقدم مؤخر گوٚو، پتہٕ برونٛٹھ گوٚو، سجدٕ چھُٹیٛاو اِنسانس، پتہٕ پیوٚوُس یاد بیٚکِس رکٲژ منٛز، مےٚ کوٚر نہٕ گۄڈٕنِچ رکٲژ منٛز زٕ سجدٕ، پتہٕ کٔرِن دوٚیمہِ رکٲژ منٛز ترٛےٚ سجدٕ مثلاً۔ فرض گوٚو ادا، مگر ڈوٚل پننہِ جایہِ۔ أمۍ کوٚر یہِ دوٚیمہِ رکٲژ منٛز۔ تہٕ ڈلنہٕ سۭتۍ تہِ کیٛاہ گژھِ؟ سجدٕ سہو گژھِ وٲجِب۔ وۄنۍ زن آو نہٕ بالکل یہِ کرنَے کِہیٖنۍ، سجدٕ آو نہٕ کرنہٕ، اتھ صوٗرتس منٛز کیٛاہ گوٚو؟ یِتھَے کٔنۍ سمجھو مےٚ کہِ تکرار گژھِ نہٕ گژھُن، یعنی مکرر گژھِ نہٕ کانٛہہ عمل گژھٕنۍ۔ اگر اِنسانن اَکہِ رکوع بجایہِ زٕ رکوع ژھٕنۍ کٔرِتھ، یا یِتھَے کٔنۍ دۄیو سجدو بجایہِ مشرفس منٛز کٔژ سجدٕ ژھٕنۍ کٔرِتھ؟ ترٛےٚ سجدٕ ژھٕنۍ۔ اَکہِ ساتہٕ اوسُس الحمد شریف پرُن تہٕ ژھُنُن دۄیہِ لٹہِ پٔرِتھ۔ فرضس منٛز ووٚن مےٚ کہِ یہِ چھُ مُضِر۔ اتھ صوٗرتس منٛز کیٛاہ گوٚو أمِس؟ سجدٕ سہو گوٚو أمِس، تکرار گوٚو أمِس۔ یِتھَے کٔنۍ کوٚر مےٚ عرض کہِ کُنہِ ساتہٕ چھُ وٲجِب بالکل چھُٹٲنی۔ یِتھ کٔنۍ مےٚ پٔتمِس بیانس منٛز کوٚر یہِ کتھ بیان عرض کہِ آز ییٚلہِ أسۍ وٕچھان چھِ نمازِ ہُنٛد حال، ییٚلہِ نماز لوٗکھ پران چھِ آسان، اگر نظر ترٛاوو، قومہ یتھ متعلق مےٚ ووٚن، یہِ چھُ وٲجِب نمازِ منٛز۔ قومہ مطلب گوٚو یُتھُے انسان رکوعس منٛز، رکوع پتہٕ چھِ یہِ کران سمع اللہ لمن حمدہ۔ چاہے امام صٲب چھا نماز پرناوان یا پٔتۍ کِنۍ انسان تنہا نماز چھا، أمِس چھُ کھڑا گژھُن وارٕ۔ أمِس چھُ اتھ قومس منٛز ییٖتِس کالس توتہِ روزُن، ییٖتِس کالس پرو سبحان ربی العظیم۔ تعدیل ارکان تہِ ووٚن مےٚ، تعدیل ارکان کیٛاہ چھُ؟ وٲجِب۔ پرٛٮ۪تھ کُنہِ رُکنس منٛز رُکُن، ٹھٔہرُن، اطمینان سۭتۍ یہِ رُکُن انجام۔ تہٕ قومہ یُس مستقل اکھ وٲجِب اکھ چھُ، ییٚلہِ أسۍ وٕچھو عام صورت حال، یہِ قومہ چھُنہٕ گژھان۔ أسۍ یُتھُے رکوع منٛز وۄتھان چھِ، وٕنہِ چھُنہٕ کلہٕ پوٗرٕ پٲٹھۍ آسان تھوٚد تُلمُت کہِ نفر کوٚت چھُ آسان ووتمُت؟ سجدس۔ بسا اوقات ییٚلہِ ماہِ رمضان منٛز لوٗکھ تراویح چھِ آسان پران، ییٖژ جلد بٲزی چھِ آسان لوٗکھ کران، ییٖژ جلد بٲزی آسان کران چھِ، رکوع منٛز چھِنہٕ تھوٚد وۄتھان وارٕ، فوراً ژھٕنان یِتھَے پٲٹھۍ بۄن۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ وٲجِب گوٚو ترک، سجدِ سہو گوٚو وٲجِب۔ اور سُہ تہِ گژھِ تیٚلہِ، ییٚلہِ سہون یہِ عمل کٔر۔ ییٚلہِ اِنسان روزانہ لگہِ کرِ، یہِ کَتہِ چھُ سہو؟ اَتھ وَنو نہٕ سہو، اَتھ وَنو نمازٕے آیہِ نہٕ۔ نماز آیہِ نہٕ۔ سُہ گوٚو، ییٚلہِ اِنسانَس کانٛہہ عمل مُقرر گژھِ یا چھُٹِس وٲجِب یا تقدیٖم و تاخیٖر یُس گژھِ وٲجبَن منٛز، فرٲیضَن منٛز، سُہ گژھِ مشرف، سہون گژھِ۔ تیٚلہِ کیٛاہ چھُ تَتھ سجدِ سہو؟ وۄنۍ زَن کَرِ کانٛہہ عمداً تہٕ قصداً، اَمِچ تلٲفی ہیٚکہِ نہٕ سپدِتھ۔ أمِس شخصس چھِ نماز پرٕنۍ نٔو، کیٛازِ أمِس گوٚو نہٕ یہِ سہو کینٛہہ، بلکہِ أمۍ کیٛاہ کوٚر یہِ؟ زورٕ۔ تہٕ یِم لوٗکھ نمازِ منٛز کران چھِ، یِتھ کٔنۍ رُکوٗعس منٛز وۄتھان چھِ، پتہٕ چھِنہٕ کلہٕ تُلان وارٕ تھوٚد، تِمن کتہِ چھُ سُہ سہون گژھان؟ تِمن گوٚو نہٕ سُہ سہون۔ یِتھَے کٔنۍ ییٚلہِ أسۍ سجدٕ کران چھِ، سجدٕ پتہٕ ییٚلہِ سجدٕ کران چھِ، سجدٕ اکھ کوٚر، سجدٕ پتہٕ چھُ بِہُن، اَتھ چھِ وَنان جلسہ۔ یہِ کیٛاہ چھُ؟ وٲجِب نمازِ۔ کُس چھُ اَسہِ منٛز اَتھ جلسس منٛز بیٚہوان؟ جلسہٕ چھا کران اَسہِ منٛز؟ یعنی ییٚلہِ اکھ سجدٕ أسۍ کران چھِ، پتہٕ چھا بیٚہوان أسۍ وارٕ پتھر؟ نہ، کینٛہہ چھِنہٕ بیٚہوان۔ واریاہ لوٗکھ چھِ آسان، تِمن چھِ اَتھٕ آسان وُنہِ سجدس۔ اَتھٕ چھِنہٕ آسان تھوٚد ؤتھمٕتۍ، اَمی جایہِ چھِ لگاوان بیٛاکھ۔ تہٕ اگر یہِ زورٕ اِنسان کران چھُ، یُس اَسہِ عادت بنیومُت چھُ، اَتھ منٛز آیہِ نہٕ نمازٕے۔ سُہ گوٚو کُنہِ ساتہٕ اگر اِنسانَس سہون خیال روٗدُس نہٕ، تَتھ تہِ چھُ تیٚلہِ کَرُن، تیٚلہِ طریٖقہٕ کار چھُ یہِ نماز درست گژھنٕچ، تیٚلہِ کیٛاہ چھُ کَرُن؟ سجدے سہو چھُ اَتھ پٮ۪ٹھ کَرُن، کیٛازِ مشرف گوٚو، سہو کَتھ وَنو؟ اَتھ کیٛاہ چھُ کَرُن؟ اگر وۄنۍ زورٕ یہِ عمل کَرِ، تَتھ صوٗرتَس منٛز گژھِ نہٕ نماز درست۔ یِتھَے کٔنۍ چھُ تشہد، التحیات پَرُن، یہِ کیٛاہ چھُ؟ وٲجِب۔ اگر اِنسان قعدہ اولیٰ ہٕچ کَتھ کَرو، قعدہ اولیٰ ہَس منٛز، قعدہ اولیٰ کُنہِ نمازِ منٛز چھِ اَکھ قعدہ آسان، کُنہِ منٛز چھِ یِوان ترٛےٚ رکعت واجہِ نماز چھِ، ژور رکعت واجہِ نماز چھِ، اَتھ منٛز کٔژ قعدٕ چھِ یِوان؟ اَکھ گوٚو قعدہ اولیٰ، بیٛاکھ گوٚو قعدہ اخیرہ۔ قعدہ اخیرہ چھِ فرض، قعدہ اولیٰ کیٛاہ چھُ؟ وٲجِب۔ اور اگر زٕ رکعت واجہِ نماز چھِ، اَتھ منٛز چھِ اَکُے۔ تہٕ قعدہ اولیٰ وٲجِب، قعدہ اخیرہ کیٛاہ چھُ؟ فرض۔ یعنی قعدس منٛز بِہُن۔ گۄڈٕنِکِس قعدس منٛز بِہُن وٲجِب، دوٚیِم قعدٕ کیٛاہ گوٚو؟ بِہُن۔ قعد چھُ عربی لفظ، قعود گوٚو بِہُن۔ مگر پتہٕ یہِ التحیات پرُن، یہِ کیٛاہ چھُ دۄشوٕنی جایَن وٲجِب؟ گۄڈٕنِکِس منٛز تہِ تہٕ دوٚیمِس منٛز۔ اگر کانٛہہ شخص گۄڈٕنِکِس قعدس منٛز اَکہِ لٹہِ التحیات بجایہِ کٔژِ لٹہِ پران چھُ؟ دۄیہِ لٹہِ پران چھُ۔ گویا وٲجِب کیٛاہ گوٚو؟ مکرر۔ اَتھ صوٗرتس منٛز کیٛاہ چھُ؟ سجدِ سہو گوٚو أمِس پٮ۪ٹھ وٲجِب۔ یا قعدہ اولیٰ ہس منٛز چھِ پتہٕ یُتھُے تشہد مکمل گوٚو، وۄنۍ چھُ فوراً وۄتھُن تھوٚد۔ وۄنۍ گوٚو نہٕ اِنسان لوٚگ دُکان حساب کرنہِ یا بیٚیہِ کانٛہہ عملہ کوٚرُن، أتھۍ منٛز نیوٗن درود شریف تہِ پٔرِتھ۔ پوٚرُن اللهم صل على محمد وعلى آل، اوٚتُے ووت تہٕ سجدِ سہو گوٚو۔ یا یِہوٚے قعد ژھُنُن غفلت، یہِ تشہد ژھُنُن کٔژِ لٹہِ پٔرِتھ؟ دۄیہِ لٹہِ۔ دۄیہِ لٹہِ ژھُنُن۔ یا پوٚرنُے نہٕ کِہیٖنۍ۔ واریاہ لوٗکھ چھِ آسان یِم آز چھِ ژھٕنان سوٗرٕ پٔرِتھ، تِمن چھُنہٕ خیالٕے روزان کِہیٖنۍ۔ اگر بالکلٕے پوٚر نہٕ کینٛہہ، تَتھ صوٗرتَس منٛز تہِ کیٛاہ گوٚو؟ سجدِ سہو گوٚو وٲجِب۔ یا مکرر پوٚر، تَتھ منٛز تہِ کیٛاہ گوٚو؟ سجدِ سہو وٲجِب۔ ہاں، قعدہ اخیرس منٛز چھِ گُنجٲیِش۔ اگر قعدہ اخیرس منٛز اِنسان التحیات، تشہد اَکہِ لٹہِ پران چھُ، پتہٕ پوٚرُن بیٚکہِ لٹہِ، اَتھ چھِ گُنجٲیِش، اَتَتھ گژھِ نہٕ سجدِ سہو وٲجِب۔ کیٛازِ؟ یُس قعدہ اخیرہ آسان چھُ، قعدہ اخیرس منٛز چھُ تشہد پتہٕ دعا تہِ کرُن، درود شریف تہِ پرُن، دعا۔ بلکہِ یہِ چھُ محلِ دعا۔ یہِ کیٛاہ چھُ؟ یہِ محلِ دعا مطلب گوٚو، یہِ چھُ سُہ جاے ییٚتٮ۪تھ اِنسانس پزِ دعا کرُن۔ اگر زیادتی دعا کرِ، اتھ منٛز چھُنہٕ کانٛہہ حرج۔ انفرٲدی طور چھُ اِنسان نماز پران، فرض نماز یا نفل چھِ پران، سُنت چھِ پران، پتہٕ پرِ واریاہ دعا تہِ ییٚمہِ جایہِ، اتھ منٛز چھُنہٕ حرج۔ کیٛازِ یہِ چھُ سُہ جاے یتھ جایہِ دعا گژھِ اِنسان منٛگُن۔ البتہ امام صٲبس چھُ چوٗنٛکہِ حُکم نماز ہلکہٕ پرناوُن، قرات تہِ کرٕنۍ ہلکہٕ اور پرٛٮ۪تھ کانٛہہ چیٖز کرُن۔ آ، پٔتۍ کِنۍ چھِ آسان کمزور چھِ آسان، معذوٗر چھِ آسان، مُختٔلِف عوٲرض ہٮ۪تھ چھِ لوٗکھ آسان، اَمہِ موٗجوٗب تِمن ہُنٛد خیال تھٲیِتھ نماز کیٛاہ کرٕنۍ۔ باقٕے چھُ ہُتھ کٔنۍ، اگر انفرٲدی نمازِ منٛز اِنسان اَمہِ جایہِ کۭتیاہ تہِ دُعا کرِ، سُہ ہیٚکہِ دُعا۔ اَمہِ جایہِ درٛاے گُنجٲیِش۔ اگر اِنسانن اَکہِ لٹہِ پوٚر تشہد، پتہٕ ژھُنُن بیٚکہِ لٹہِ پٔرِتھ، أمِس گوٚو نہٕ سجدِ سہو وٲجِب۔ کیٛازِ گوٚوس نہٕ وٲجِب؟ أمِس گوٚو نہٕ اَمہِ موٗجوٗب سجدِ سہو وٲجِب کِہیٖنۍ کہِ گۄڈٕنیُک التحیات، گۄڈٕنیُک تشہد آو تشہد، دوٚیِم آو ذِکِر، ذِکرِ منٛز۔ اَمہِ ساتہٕ چھِ أسۍ ذِکِر کران، اَمہِ ساتہٕ چھِ أسۍ درود شریف تہِ پران، اَمہِ ساتہٕ چھِ أسۍ دُعا تہِ تہٕ گُنجٲیِش درٛاے۔ اَمہِ اعتبار چھُ، مےٚ کوٚر أتھۍ عرض کہِ قعدہ اولیٰ منٛز اگر اِنسان بیٚہنَس منٛز پتہٕ پران کران چھِ تٲخیٖر، اَتی گوٚو بِہِتھ پوٚرُن درود شریف تہِ، نٮ۪صفہٕ پوٚرُن درود شریف، أمِس پٮ۪ٹھ کیٛاہ گوٚو؟ سجدِ سہو گوٚو أمِس۔ چھِ قعدہ اخیرس منٛز چھِ واریاہن کُنہِ ساتہٕ غلطی گژھان، یُس بڑٕ یاد تھاونُک مسلہٕ چھُ۔ پٔتمہِ لٹہِ تہِ آو ضمناً سُہ بیان کرنہٕ تھوڑا سا۔ قعدہ اخیرس منٛز چھُ واریاہن مسجد شریفن منٛز امام صٲبس تہِ یہِ گڑبڑ گژھان۔ مقتدین تہِ، یِتھ کٔنۍ مقتدیس، یۄس یہِ انفرٲدی نمازِ منٛز تہِ چھِ گژھان، مشرف چھِ گژھان۔ قعدہ اولیٰ ہس متعلق کوٚر مےٚ عرض کہِ قعدہ اخیرہ یُس چھُ، یہِ کیٛاہ چھُ؟ فرض۔ تہٕ اگر کانٛہہ شخص قعدہ اخیرس منٛز چھُ، یعنی ژوٗرمہِ رکعت منٛز، یا زٕ رکعت واجی نماز چھُ۔ بسم اللہ۔ یُس یہِ قعدس بِہِتھ چھِ دوٚیمہِ رکعت منٛز، یہِ کیٛاہ چھِ أمۍ سٕنٛدِ خٲطرٕ؟ قعدہ اخیرہ دوٚیمہِ رکعت منٛز۔ اور اگر ژور رکعت واجی نماز چھِ، أمِس کیٛاہ چھِ؟ أمِس تہِ چھِ قعدہ اخیرہ۔ یہِ کیٛاہ چھِ أمِس فرض کرُن؟ قعدہ اولیٰ ہس درٛاے گُنجٲیِش۔ مےٚ کوٚر عرض کہِ اگر کانٛہہ قعدہ اولیٰ منٛز أمۍ کوٚرُے نہٕ قعدہ اولیٰ کِہیٖنۍ، یا تشہد پوٚرُن مکرر، یا تشہد پرنہٕ پتہٕ ژھُنُن درود شریف تہِ اورٕ پٔرِتھ، یہِ کیٛاہ؟ اَتھ چھُ مُمکِن، اَتھ چھِ تلٲفی، تلٲفی ہٕنٛز صوٗرت چھِ اَتھ۔ اَتھ کیٛاہ کرِ؟ سجدے سہو۔ مگر قعدہ اخیرس منٛز چھِ صوٗرت یہِ کہِ اگر اِنسانس قعدٕ مٔشِتھ گوٚو، پتہٕ گوٚو کھڑا ؤتھِتھ، یہِ گوٚو پٲنٛژمہِ رکعت خٲطرٕ، یا دۄن رکعتن منٛز گوٚو یہِ ترٛیٚیِمہِ رکعت خٲطرٕ، ترٛٮ۪ن رکعتن منٛز گوٚو یہِ ژوٗرمہِ رکعت خٲطرٕ، أمِس کیٛاہ چھُ کرُن؟ یہِ زن دپے، وَلہٕ بہٕ نِباوٕ یِتھَے کٔنۍ، مےٚ کوٚر نہٕ یہِ قعدٕ کِہیٖنۍ، وۄنۍ پرٕ بہٕ پٲنٛژِم رکعت تہِ، عقلہِ منٛز اگر آوُس تیٚلہِ ژھٕنہِ شیٚیِم تہِ پٔرِتھ۔ دَپہِ مےٚ، مےٚ کوٚر سجدہ سہو تہٕ فرض گوٚو مےٚ ادا، فرض گوٚو نہٕ ادا، کیٛازِ فرض چھُ أمِس چھُٹیومُت نمازِ منٛز۔ سُہ کُس چھُ؟ قعدہ اخیرہ چھُنہٕ أمۍ کوٚرمُت۔ اَتھ صوٗرت چاہے امام صٲبس گڑبڑ گژھِ نمازِ منٛز یا انفرٲدی نمازِ منٛز یہِ مسلہٕ گژھِ۔ اَتھ منٛز چھُ یِہوٚے مسلہٕ کہِ اگر قعدٕ پرنہٕ ورٲے، ٲخری قعدس بیٚہنہٕ ورٲے یہِ تھوٚد گوٚو، تیٚلہِ چھِ سوٗرت ییٖتِس کالس، اگر أمۍ سوٗرٕ تہِ پوٚر، الحمد شریٖف تہِ پوٚرُن، سوٗرٕ تہِ نیوٗن پٔرِتھ، رُکوٗع تہِ ژھُن کٔرِتھ، وٕنہِ تہِ ہیٚکہِ واپس ؤسِتھ۔ وٕنہِ تہِ وَسہِ، یہِ کَرِ قعدہ اخیٖرہ، پتہٕ کَرِ یہِ سجدے۔ فرض گوٚو أمۍ سُنٛد۔ تٲخیٖر موٗجوٗب کیٛاہ گوٚو؟ یُس اَتھ تٲخیٖر گوٚو، أمِس اوس پتہٕ قعدٕ پتہٕ، یہِ حظ، چوٗنٛکہِ اَتٮ۪تھ چھُ فرضی، بہرحال گۄڈٕنِچ صوٗرت یُس بہٕ بیان کران چھُس، قعدے کوٚر نہٕ أمۍ۔ اَتھ منٛز یی یہِ واپس اور یہِ کیٛاہ کَرِ؟ قعدٕ۔ چوٗنٛکہِ اَتھ ادٲیگی منٛز گوٚو تٲخیٖر تہِ۔ اَتھ منٛز گوٚو منفصل تہِ، أمۍ پوٚر الحمد شریٖف، زَنہِ سوٗر پوٚرُن، رُکوٗع ژھُنُن یا کٔرِتھ۔ تہٕ اَتھ منٛز کیٛاہ چھُ أمِس کَرُن؟ اَتھ منٛز چھُ أمِس سجدِ سہو، قعدٕ کَرُن پتہٕ، پتہٕ کیٛاہ چھُ کَرُن؟ سجدِ سہو۔ وۄنۍ چھُ مسلہٕ، اگر قعدٕ کرنہٕ ورٲے اِنسان کھڑا گوٚو، أمۍ ژھٕنہِ پٲنٛژِم رکٲژ ہُنٛد سجدٕ تہِ ژھُن أمۍ کٔرِتھ۔ یُتھُے أمۍ پٲنٛژمہِ رکٲژ ہُنٛد سجدٕ کوٚر، أمۍ چھُنہٕ یورٕ ژوٗرمہِ رکٲژ منٛز قعدس یہِ بیوٗٹھمُت کِہیٖنۍ۔ أمۍ سٕنٛز نماز گٔے نفلس منٛز تبدیٖل۔ وۄنۍ روٗد نہٕ یہِ فرض کِہیٖنۍ۔ وۄنۍ کیٛاہ بنیٛو یہِ؟ نفل۔ گوٚو نفل چھِنہٕ پانٛژھ رکٲژ پرنہِ، بلکہِ یہِ کیٛاہ کرِ؟ یہِ کرِ وۄنۍ شےٚ برابر۔ سجدِ سہو وغیرہ کرِ، نماز کرِ مکمل، یِم شٮ۪نوَے رکٲژ کیٛاہ گٔے؟ نفل۔ فرض چھُ أمِس پرُن نوٚو۔ توے کریو مےٚ پٔتمہِ لٹہِ تہِ عرض کہِ اگر کانٛہہ قعدہ اخیرہ پرنہٕ ورٲے تھوٚد وۄتھان چھُ، یہِ کیٛاہ چھُ کوٗشِش کرُن؟ اگر یہِ نماز اَسہِ ٹھیٖک کرنٕچ کوٗشِش، تیٚلہِ کیٛاہ چھُ کوٗشِش کرٕنۍ؟ أمِس چھُ دۄیہِ ترٛیٚیہِ لٹہِ فتح دیُن، یہِ چھُ کوٗشِش کرُن واپس۔ اور دوٚیِم صوٗرت چھِ یہِ کہِ اِنسانن کوٚر قعدٕ، ٲخری قعدٕ گوٚو، پتہٕ گوٚو أمِس مٔشِتھ۔ پتہٕ گوٚو یہِ، أمِس اوس پتہٕ درود شریف پرُن، دعا ذِکر وغیرہ کرُن، دعا کرُن، پتہٕ اوس پھیران سلام۔ مگر سلام چھُنہٕ یہِ پھیران کِہیٖنۍ، یہِ کیٛاہ چھُ گژھان؟ تھوٚد ؤتھِتھ۔ اتھ صوٗرتس منٛز تہِ چھِ مسلہٕ، اگر أمِس پٲنٛژمہِ رکٲژ ہُنٛد سجدٕ کرنہٕ برونٛٹھ برونٛٹھ ذہنس منٛز یِوان چھِ، پٔتۍ کِنۍ چھِ أمِس فتح تہِ دیُن، کوٗشِش تہِ چھِ یاد تہِ، اگر جمٲژ منٛز آسہِ اِنسان، یا اگر انفرٲدی نمازِ منٛز چھِ، اَتہِ اگر یاد پیوٚوُس پٲنٛژمہِ رکٲژ ہُنٛد سجدٕ کرنہٕ برونٛٹھ برونٛٹھ ہیٚکہِ یہِ واپس گٔژھِتھ۔ تیٚلہِ کَرِ پَتہٕ سجدِ سہو کَرِ، قعدس بیٚیہِ سجدِ سہو کَرِ، أمۍ سٕنٛز نماز گٔے۔ درست۔ اور اگر أمۍ پٲنٛژمہِ رکٲژ ہُنٛد سجدٕ نیوٗ کٔرِتھ، چوٗنٛکہِ فرض چھُ بہرحال أمۍ سُنٛد ادا گوٚمُت، أمۍ چھُ قعدٕ اَتھ صوٗرتَس منٛز کوٚرمُت۔ یہِ چھُ دوٚیِم صوٗرت یَتھ منٛز أمۍ قعدٕ کوٚرمُت چھُ۔ تَتھ صوٗرتَس منٛز نِیہِ یہِ پٲنٛژِم رکٲژ، اگر أمۍ سجدٕ نیوٗ کٔرِتھ پٲنٛژمہِ رکٲژ ہُنٛد، تیٚلہِ یہِ پٲنٛژِم رکعت تہِ پٔرِتھ، پَتہٕ پَرِ شیٚیِم رکعت تہِ، پَتہٕ کَرِ سجدِ سہو۔ اور زٕ رکٲژ کیٛاہ گژھن أمۍ سُنٛد؟ نفل۔ فرض تہِ گوٚو أمۍ سُنٛد۔ تہٕ یِم چھِ تِم مسٲیِل یِمن کُن اَسہِ خیال تھاوُن چھُ نمازِ منٛز، توجہ چھُ تھاوُن نمازِ منٛز، اور توجہ سۭتۍ چھِ نماز ادا۔ اَسہِ چھِنہٕ عموٗماً اوکُن خیال روزان۔ اور نماز چھِ أسۍ تَتھ طریٖقَس منٛز ادا کران، ییٚلہِ أسۍ وٕچھو مسجد شریٖف منٛز ترٛاوو نظر، یِمن یِم غلطی چھِ اَسہِ بار بار نمازِ منٛز گژھان۔ یِم مسٲیِل چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ زانٕنۍ ضروٗری، تاکہِ نمازِ منٛز اگر جماعت تہِ مسجدو منٛز گژھان آسہِ، سہو گژھِ، پَے لگہِ ہے اَسہِ کیٛاہ۔ نتہٕ اوس کٲنٛسہِ شخصس وضوٗ تہِ پھُٹمُت نمازِ منٛز، تٔمۍ اوس سجدٕ سہو کوٚرمُت، دوٚپہس، "ہے، ژےٚ کیٛازِ کوٚرُتھ سجدٕ سہو؟" دوٚپُس، "مےٚ پھُٹ وضوٗ۔" وضوٗ پھُٹنہٕ سۭتۍ کیٛاہ گژھِ؟ نمازٕے ییٚلہِ مۄکلے تہٕ سجدٕ سہو سۭتۍ کیٛاہ گژھِ نمازِ؟ تہٕ اَمہِ کِنۍ چھِ بہرحال یِم مسٲیِل چھِ اَسہِ زانٕنۍ ضروٗری، یِم بوزٕنۍ ضروٗری، یاد تھاوٕنۍ ضروٗری۔ بہٕ اوسُس قضایہِ عمرِ مُتعلق اوس پرٛژھان مسلہٕ، وۄنۍ یِم صٲحِب اکھ ٲسۍ پرٛژھان، قضایہِ عمرِ مُتعلق چھِ قضا یُس چھِ، گۄڈٕنٮ۪تھ چھِ کوٗشِش کرٕنۍ نماز گژھِ نہٕ قضا گژھٕنۍ۔ اگر وۄنۍ قضا گٔے نماز، تیٚلہِ چھِ قضا یہِ نماز فوراً ادا کرنٕچ کوٗشِش کرٕنۍ۔ زیادٕ تٲخیٖر چھَنہٕ اَتھ منٛز کرُن۔ مگر واریاہ لوٗکھ چھِ آسان، تِمَن چھِ واریاہ نماز آسان قضا گٔمٕژ، یاد چھِنہٕ آسان۔ پیشہِ نماز چھِ واریاہ چھُٹیمژٕ اور عصر نماز چھِ واریاہ چھُٹیمژٕ، خۄفتن نماز چھِ واریاہ چھُٹیمژٕ۔ اَتھ چھِ طریٖقہِ کار یہِ کہِ یہِ گژھِ پتہٕ ادا کرٕنۍ۔ نیت کیٛاہ چھِ اَتھ کرٕنۍ؟ ادا کرنُک کیٛاہ طریٖقہٕ چھُ؟ اَتھ چھِ بڑٕ آسان کتھ اکھ یاد تھاوٕنۍ۔ اِنسان کرِ نیت، مثلاً أمِس چھِ ظہر نمازِ ہٕنٛز قضا کرٕنۍ۔ کۭتیاہ ظہر چھِ أمِس چھُٹیمٕتۍ تہِ چھِنہٕ أمِس یاد۔ کینٛہہ۔ یہِ وَنہِ خۄدایہِ، یِم مےٚ ظہر وٕنیُک تام چھُٹیمٕتۍ چھِ، یِمو منٛز یُس گۄڈٕنیُک ظہر چھُ، سُہ چھُس بہٕ ادا کران۔ پرٛٮ۪تھ کُنہِ ساتہٕ روزِ یِہوٚے نیت کران، یُس تہِ ظہرٕے قضا کرِ، یا یِتھَے کٔنۍ، خۄداے، ییٖژاہ عصر نماز مےٚ چھُٹیمٕژ چھِ، تِمو منٛز چھُس بہٕ گۄڈٕنِچ عصر نماز ادا کران۔ قُدرتی ییٚلہِ گۄڈٕنیُک عصر گوٚو ادا تہٕ دوٚیِم آو نا گۄڈٕنِچ جایہِ۔ اہن، بنے نہٕ دوٚیِم نماز وۄنۍ گۄڈٕنِچ۔ یِتھَے کٔنۍ یا دوٚیِم طریٖقہٕ چھُ یہِ وۄنۍ، خۄداے، یُس مےٚ ٲخری عصر چھُٹیومُت چھُ، یا ٲخری ظہر نماز چھُٹیمٕژ چھِ، ٲخری شام نماز چھُٹیمٕژ چھِ، یِتھ کٔنۍ روزِ یہِ ادا کران نماز، أمۍ سٕنٛز نماز گژھِ۔ کیٛازِ قدرتی ییٚلہِ ٲخری نماز أمۍ ادا کٔر، وۄنۍ کُس گٔے؟ أمۍ پتِم یُس نماز چھِ، سُہ بنے وۄنۍ طریٖقہٕ۔ واریاہ لوٗکھ چھِ سمجھان یہِ زیرہ نماز یِم چھُٹیمژٕ چھِ، اگر یِمن فدیہ دِمو، فدیہ گژھِ ادا، نماز گژھِ سانہِ ذِمنہٕ سۭتۍ سٔت۔ حالانکہ زندگی منٛز چھِ چلہِ نہٕ فدیہ ودیہ، فدیُک مسلہٕ چھُ بدل۔ زندگی منٛز چھُ انسانس بہر صورت کوشش کرٕنۍ، یہِ نماز گژھِ مےٚ، اگر مےٚ یہِ قضا گٔمٕژ چھِ، بہٕ گژھٕ یہِ پتھ۔ نماز گژھٕ بہٕ۔ واریاہ چھِ آسان غفلتس منٛز دپان، "نہ، وَلہٕ کینٛہہ چھُنہٕ، یِم چھِ ضروٗری کینٛہہ۔" حالانکہ بہتر چھِ یِم عام نوٲفِل أسۍ پران چھِ۔ اگر یِم سنت مؤکدہ چھِ یا کینٛہہ خاص نوٲفِل چھِ، اشراق چھِ پران، چاشت پران، تِم نہٕ، تِم چھِ پران، تِمن چھِ الگ فضیلت اکھ۔ عام نوٲفِل یِم پران چھِ، تِمو کھۄتہٕ بہتر کیٛاہ چھُ پرُن؟ قضایہِ عمری۔ قضایہِ عمری چھِ پرٕنۍ، پتہٕ چھِ الگ مسلہٕ۔ انسان ہیوٚک نہٕ بالکل قضا کٔرتھٕے کینٛہہ۔ وۄنۍ چھِ أمِس نماز چھُٹیمٕژ زندگی منٛز۔ اتھ چھِ وۄنۍ زٕ صوٗرتہٕ، زٕ مسلہٕ چھِ۔ اگر یہِ شخص مرنہٕ برونٛٹھ وصیت کران چھُ کہِ مےٚ چھِ نماز چھُٹیمٕژ، یِمن نمازِ ہٕنٛدِ طرفہٕ کٔرۍزیو فدیہ ادا، تیٚلہِ چھُ کفن دفن، میتہٕ سُنٛد قرض ادا کرُن، ترٛیٚیمِس نمبرس پٮ۪ٹھ چھِ میتہٕ سٕنٛز وصیت پوٗرٕ کرٕنۍ۔ تہٕ ترٛیٚیِمہِ یُس کفن دفن قرضٕچ ادٲیگی پتہٕ یوٗتاہ مال بچہِ، تَمہِ کہِ ترٛیٚیِمہِ حصہٕ منٛز ہٮ۪کو أسۍ یِم سٲنۍ نمازن ہُنٛد فدیہ ادا کٔرِتھ۔ وۄنۍ چھُ سوال، کوتاہ چھُ فدیہ ادا کرُن؟ فدیہ چھُ تیوٗتُے ادا کرُن، یوٗتاہ أسۍ صدقے فطرٕچ مقدار دِوان چھِ۔ 1 کِلوٗ 575 گرام کٕنٕک اوٹ یا اَمیُک قۭمَتھ۔ دوٗن 2 سیر کٕنٕک یُس أسۍ وَنان چھِ، دوٗن 2 سیر اوٹ یُس أسۍ وَنان چھِ، تہٕ تَمیُک قۭمَتھ چھُ تیٚلہِ دیُن پرٛٮ۪تھ کُنہِ نمازِ بدلہٕ کرُن ادا۔ مگر یہِ کَتھ صوٗرتَس منٛز چھِ؟ ییٚلہِ زندگی منٛز کُنہِ تہِ وقتہٕ موقعہٕ میلیو نہٕ، أسۍ کرو یِم نماز۔ زیادٕ بہتر چھُ یہِ کہِ کوٗشِش کرٕنۍ ادا کرُن۔ وۄنۍ زَن کٲنٛسہِ آیہِ یِتھۍ حالات، یِتھۍ عوٲرِض آیہِ، یِتھۍ مُشکِلات گٔے کھڑا کہِ یہِ ہیوٚک نہٕ نماز پٔرِتھٕے بالکل کینٛہہ، یہِ ہیوٚک نہٕ قضا کٔرِتھ کینٛہہ۔ تَتھ صوٗرتَس منٛز چھِ، اگر یِم وصیت آسہِ کٔرمٕژ، تیٚلہِ چھِ وٲرِثَن پٮ۪ٹھ ذِمہٕ دٲری۔ کفن دفن قرضٕچ ادٲیگی پتہٕ کیٛاہ کرن؟ ترٛیٚیِمہِ حصہٕ منٛز کیٛاہ کرن؟ أمۍ سٕنٛز وصیت کرن۔ اگر وصیت کٔرمٕژ چھِنہٕ أمۍ کینٛہہ، اگر تَمہِ ورٲے تہِ پتہٕ وٲرِث تِم کرن ہمدردی ہُنٛد مظٲہرٕ کرن، محبتُک مظٲہرٕ کرن، دپن، ہے، أمۍ سٕنٛدِ طرفہٕ أمِس نماز چھُٹیمژٕ، أسۍ کرو فدیہ ادا۔ اُمید چھِ کہِ اللہ تعالیٰ کرِ تٔمِس، تٔمۍ سٕنٛدِ ذِمہٕ گژھن تِم سٲقط۔ مگر ییٚمہِ ساتہٕ تٔمۍ وصیت آسہِ کٔرمٕژ، سُہ وصیت پوٗرٕ کرن کیٛاہ چھُ وٲرِثن پٮ۪ٹھ؟ سُہ چھُ لٲزِم۔ تہٕ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیٖق۔